السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وأنكحوا الأيامى منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنهم الله من فضله. وقال رسول الله صلى الله عليه وعلى آله وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في النصف الباقي. وقال عليه الصلاة والسلام: تنكح المرأة لأربع: ولمالها ولحسبها ولجمالها ولدينها، فاظفر لذات الدين تربت يداك. اللهم اجعل القرآن العظيم ربيع قلوبنا، ونور أبصارنا، وجلاء أحزاننا، وشفاء صدورنا، وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکُر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن اسہِ سارنٕے یتھ بابرکت تہٕ پُر رونق مجلسہِ منٛز أکسٕے جایہِ سمنُک توفیٖق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات و تسلیم، یِمو اسہِ تانۍ ییٚمہِ نکاحٕکۍ احکام، نکاحس متعلق احکام و مسائل اسہِ تانۍ بنفس نفیس واتنٲے۔ چونکہ یتھ مجلس اندر أسۍ سٲری تشریف فرما چھِ، یتھ مجلس چھِ أسۍ پننِس عرفِ عامس منٛز ونان محفل نکاح یا مجلس نکاح۔ اہمیت کۭژاہ چھےٚ؟ اگرے کٲنٛسہِ انسانس یہِ سوال کرو کہ اسہِ ہسا کوٚر پننِس نکاحس منٛز سورُے، یار، دوس، رشتہٕ دار، احباب، رٕتۍ پٲٹھۍ آیہِ، رٕتۍ پٲٹھۍ کوٚرُکھ تناول تہٕ درٛاے پننٮ۪ن گرن۔ مگر اکہِ عظیٖم محفلہِ ہُنٛد انعقاد کرُن گوٚو اسہِ مٔشِتھ، یتھ اندر نہٕ ایجاب و قبوٗلٕے سپدیو۔ اسہِ نسا پٔرۍ نہٕ نکاحٕے۔ کیٛاہ سا اتھ ونوٕ نکاح؟ سُہ دپہِ، نہ، یہِ چھُنہٕ نکاح کینٛہہ۔ گوٚو، یہِ اسہِ تنہٕ کران آیہِ، تمہِ ساروٕے لُبہِ لُباب چھِ یہِ عظیٖم مجلس، یتھ مجلسہِ اندر یِمن دۄنوٕنی رب العزت نکاحٕکہِ عظیٖم لباس سۭتۍ چھُ ملبوس کران۔ چونکہ اسہِ چھِ نکاحس متعلق کتھ کرٕنۍ، شروعس منٛز گژھِ اسہِ پتہ آسٕنۍ نکاح کتھ چھِ ونان۔ علماء اسلام کران بیان، فرماوان، هو العقد الزوجية۔ نکاح ہسا گوٚو زوجیتُک عقد۔ عقد چھِ عربی زبٲنۍ منٛز ونان مضبوٗط گنڈس۔ امی منٛز چھُ عقد الحبل، ییٚلہِ زمیٖندار رز وُٹھان چھُ، ییٖژ سۄ رز وُٹھِ، تیٖژ چھےٚ سۄ رز بنان مضبوٗط۔ امی منٛز چھُ یہِ عقد۔ عقد، هو العقد الزوجية، یہِ ہسا چھُ زوجیتُک مضبوٗط تریٖن گنڈ۔ مگر اتھ گنڈس یہِ گژھِ ثٲبت کیٛاہ آسُن؟ یہِ گژھِ شرعی طور صحیح آسُن ثٲبت۔ ییٚلہِ یہِ ثٲبت گژھِ، ليحل به الوطي، امہِ پتہٕ چھِ تِم سٲری احکام حلال سپدان، یِم امہِ نکاح برونٛٹھ چھِ کیٛاہ آسان؟ یِم حرام چھِ امہِ برونٛٹھ آسان۔ نکاحس چھِ اصوٗل، نکاحس چھِ ضوابط، نکاحس چھِ قواعد۔ گۄڈٕنیُک اصوٗل تہٕ ضٲبطہٕ یُس نکاح خٲطرٕ بیان کرنہٕ آو، سُہ آو لا نكاح إلا بولي۔ نکاح چھُنہٕ تیٖتِس کالس نکاحٕے ناو۔ نکاح چھُیی نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ اتھ نکاحس اندر کُس آسہِ؟ ولی آسہِ۔ ولی گوٚو أمِس بچی ہُنٛد والد۔ ییٚمِس بٔچی نہٕ والد آسہِ، تٔمِس گوٚو برادر۔ ییٚمِس نہٕ برادر آسہِ، تٔمِس گوٚو پیٚتٕر۔ ییٚمِس نہٕ پیٚتٕر آسہِ، تٔمِس گوٚو بٕڈِ بب۔ ییٚمِس نہٕ بٕڈِ بب آسہِ، تٔمِس گوٚو مام۔ اور ییٚمِس نہٕ یِمو أنٛدرٕ کانٛہہ آسہِ، تٔمِس گٔے تِم سٲری، یِمن سۭتۍ أمِس بٔچی نکاح کرُن حرام آسہِ۔ سٲنِس ماحولس اندر، سانٮ۪ن ہمشیرن پزِ نہٕ یُتھ ہیوٗ تصور زانٛہہ پننٮ۪ن ذہنن اندر انُن تہِ۔ کیازِ تتھ نکاحس متعلق کوٚرُکھ بیان، فرمووُکھ، "أيما امرأة نكحت بغير إذن وليها"، ییٚمۍ بٔچی ہسا نکاحُک قدم تُل پننِس ؤلیس بغٲر، "فنكاحها باطل، باطل، باطل"۔ ترٛیٚیہِ لٹہِ کوٚر بیان نبی کریم صلی اللہ علیہ وسلم، سُہ نکاح چھُ بٲطل نکاح، سُہ نکاح چھُ بٲطل نکاح، سُہ نکاح چھُ بٲطل نکاح۔ اگر چانہِ تہٕ میانہِ خٲطرٕ اکی لٹہِ تہِ بیان کرِ پیغمبر کریم صلی اللہ علیہ وسلم بٲطل، چانہِ تہٕ میانہِ خٲطرٕ گوٚو حرام۔ ییٚلہِ ترٛیٚیہِ لٹہِ کرن بیان، مراد چھِ تاکید۔ مراد چھِ یُتھ ہیوٗ تصور پزِ نہٕ سانٮ۪ن ہمشیرن زانٛہہ پننہِ ذہنس منٛز انُن تہِ۔ اور امہِ پتہٕ ٲسِن تٔمِس کۭژاہ تہِ مستورات سۭتۍ اتھ نکاحس۔ نبی کریم صلی اللہ علیہ وسلم فرمووُکھ، "لا تزوجوا المرأة المرأة"، مستورات ہیٚکہِ نہٕ مستورات ہُنٛد نکاح کرنٲیِتھ کینٛہہ۔ "ولا تزوج نفسها"، نہ چھےٚ تٔمِس ییٖژ اتھارٹی کہِ سۄ کیٛاہ ہیٚکہِ پننہِ پانُک نکاح کٔرِتھ، ییٖتِس کالس نہٕ نکاح کرنہٕ خٲطرٕ تیار آسہِ أمِس بٔچی ہُنٛد ولی۔ اور اتھ سۭتۍ سۭتۍ امہِ نکاح کرنہٕ خٲطرٕ گژھِ یہِ بٔچی تہِ رٲضۍ آسٕنۍ، یہِ تہِ گژھِ رضامند آسٕنۍ۔ أمِس بٔچی یی پرٛژھنہٕ، أمِس یی اجازت طلب کرنہٕ، أمِس یی وننہٕ۔ مگر نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، "إذنها صماتها"، أمِس بٔچی ہُنٛد اجازت گٔے أمۍ سُنٛد ژھۄپَے۔ ممکن چھُ أمِس گژھِ مول پرٛژھُن، ممکن چھُ أمِس گژھِ برادر پرٛژھُن۔ امہِ وقتہٕ اگرے أمۍ ژھۄپَے تہِ کٔر، أمۍ سٕنٛز ژھۄپَے یِیہِ ماننہٕ کیٛاہ؟ یِیہِ آنکار تصور کرنہٕ، یِیہِ رضامندی تصور کرنہٕ، یِیہِ اقرار تصور کرنہٕ۔ چونکہ زندگی چھِ أمۍ سٕے بٔچی آسان گُزارٕنۍ، لہذا گژھِ یہِ بٔچی رٲضۍ آسٕنۍ۔ اور اتھ سۭتۍ سۭتۍ گژھِ مہر تہِ ادا سپدُن۔ اللہ تعالیٰ سُنٛد چھُ فضل، رۄبہٕ سُنٛد چھُ کرم، مہر تہِ گوٚو ادا۔ نتہٕ چھِ اَسہِ بالکل خۄشکٮ۪تھ کھسان۔ حقیٖقتس منٛز گٲنٛٹہٕ زٕ گٲنٛٹہٕ چھِ أتھۍ سۭتۍ مٔنٛزراوان۔ شخص چھُ دپان، "مےٚ حظ چھِ 22 لچھ مہر، لیکھ حظ 50,000۔" ہے، 22 لچھ چھِ أمۍ سۭتۍ أنۍمٕتۍ، مگر دپان، "اتہِ لیکھ 50,000۔" دوٚپمَس، "باقیَس کیٛاہ چھُ کرُن؟" دَپان، "لیکھ حظ أتی اورُک یورُک کینٛژھا۔" دوٚپمَس، "ہے، یہِ چھُے سُہ نِکاح کاکُد، اَتھ چھُنہٕ اورُک یورُک کالمٕے۔" حقیٖقتس منٛز آو میٲنِس برادرس وننہٕ، "وآتوا النساء صدقاتهن نحلة"۔ ییٚلہِ پننٮ۪ن گرٕ والٮ۪ن مہر ٲسِو دِوان، مہر دِنہٕ کہِ وقتہٕ گژھن تُہنٛدۍ دِل بڑٕ مطمئن آسٕنۍ۔ یہِ گژھکھ ژٕ پننہِ دِلچہِ خوشی دیُن یہِ۔ امہِ وقتہٕ گژھی نہٕ ژےٚ دِل آسُن اضطرابُک شکار کینٛہہ۔ مےٚ باسان، یہِ چھِ عظیٖم کتھ، ییٚمۍ اورے دوٚپ، "مولوی صٲب، لیکھ حظ مہر سورُے۔" امیُک مطلب گوٚو، أمۍ سُنٛد دِل چھُ مطمئن دِل، انشاءاللہ۔ ہُمِس چھُ دِل آسان تذبذبس منٛز، اضطرابُک شکار۔ اگر اتھ پگاہ کینٛہہ کیُتھ گوٚو، سورُے ترِ واپس، 50 گژھن نۄقصان۔ حقیٖقت چھےٚ نا یی؟ ہمیشہِ گژھِ ظۄن کائنات کِس رۄبس پٮ۪ٹھ رُت ظۄن تھاوُن۔ اور یُس رُت ظۄن تھایہِ، تٔمِس چھُ اللہ تعالیٰ رٕژر عطا کران، انشاءاللہ۔ مہر تہِ سپُد ادا اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ امہِ پتہٕ یُس یہِ ولی صٲب أمِس بٔچی چھُ پرٛژھنہِ گژھان، أمِس آو وننہٕ، ژےٚ ہسا گژھنَے زٕ شٲہِد آسٕنۍ۔ کِتھۍ گژھن آسٕنۍ؟ مےٚ گژھِ معٲفی دِنۍ، کلیئر کرٕ بہٕ کتھ۔ اسہِ چھُ واریاہن معاملاتن منٛز لگان ٹایم، چھُنہٕ حظ؟ واریاہن معاملاتن منٛز چھُ اَسہِ ٹایم لگان، مگر اتھ چھُنہٕ ٹایمٕے لگان۔ یہِ چھُ أتی کران سِلیکٹ، فلٲنۍ فلٲنۍ تہٕ مۄکلیو۔ تہِ حظ؟ أمِس گژھِ ساروی کھۄتہٕ زیادٕ وق لگُن اتھ۔ کیازِ یہِ ما چھِ ایرے گیرے کانٛہہ شہادت دِنۍ، یہِ ما چھِ چیٖزس متعلق شہادت دِنۍ، یہِ چھِ شخصس أکِس زندگی متعلق گوٲہی دِنۍ۔ یہِ گوٲہی دِنہٕ وول نفر گژھِ بڑٕ مضبوٗط آسُن دیندٲری اندر خصوٗصاً۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، "لا نکاح الا بولی"، نکاح چھُیی نہٕ ؤلیَس بغٲر، بیٚیہِ گژھن اتھ نکاحس اندر کم آسٕنۍ؟ شاہدَے عدل۔ بیٚیہِ گژھن اتھ اندر شٲہِد تِم آسٕنۍ یِم ساروی کھۄتہٕ زیادٕ دیندار انسان آسن۔ خصوٗصاً گژھن یِم پٔزیٲرۍ آسٕنۍ، کیازِ کہِ اپزیٲرۍ سٕنٛز گوٲہی چھنہٕ قابلِ قبوٗل شریعتس منٛز کینٛہہ۔ گژھن پٔزیٲرۍ انسان آسٕنۍ، توے گژھِ یہِ وارٕ سنُن، یِم زٕ نفرے بہٕ انکھ، یِم کم گژھن آسٕنۍ۔ یِم گژھن میانہِ خاندان منٛز بالکل کم دیندار انسان زٕ آسٕنۍ۔ اور امہِ پتہٕ یتھ پٮ۪ٹھ سانہِ مجلس ہُنٛد سورُے اعتبار چھُ، سُہ گوٚو ایجاب و قبول۔ ایجاب و قبول چھُ رُکنو أنٛدرٕ، ارکان یتھ ونان چھِ۔ رُکُن مطلب گوٚو، حٲج صٲب گوٚو حجس، سارے کامہِ کران، مگر وقوف عرفہ کوٚرُن نہٕ کِہیٖنۍ۔ حج چھا؟ نہ۔ نماز پرن وول چھُ نماز پران، سارے کامہِ کران، مگر سجدٕ نہٕ کران، یہِ چھا نماز؟ نہ، اتھ ونو نہٕ نماز۔ یِتھے کٔنۍ ونو نہٕ تتھ نکاحس نکاحٕے، ییٖتِس کالس نہٕ تتھ نکاحس اندر کیٛاہ گژھِ؟ ایجاب و قبول گژھِ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ سُہ ایجاب و قبول تہِ سپدِ ییٚتھۍ محفلہِ اندر۔ نکاح چھِ عبادت، حقیقتس منٛز چھِ عبادت۔ یہِ پزِ نہٕ اسہِ رسم زٕہٕنۍ تہِ بناوُن، نہ پزِ یہِ رسم اسہِ زانٛہہ تصور کرُن، کیازِ یہِ چھِ عظیٖم عبادت۔ امہِ عبادت کہِ ذٔریعہٕ چھُ میون برادر تہٕ میٲنۍ ہمشیر یہِ یژھان کہِ اسہِ گژھِ اللہ تعالیٰ سٕنٛز نزدیٖکی حٲصِل گژھٕنۍ، اللہ تعالیٰ سٕنٛز قربت حٲصِل گژھٕنۍ۔ توے کوٚر نبی کریم صلی اللہ علیہ وسلمو بیان، فرمووُکھ، "النکاح من سنتی"، نکاح چھُ میانیو سنتو أنٛدرٕ سنت۔ "فمن رغب عن سنتی"، یُس امہِ سنت نِش بے رغبت گوٚو، ییٚمۍ اتھ میٲنِس عظیٖم سنتس کٔر مخالفت، "فلیس منی"، أمِس شخصس سۭتۍ کوٚرُکھ لا تعلقی ہُنٛد اظہار۔ یہِ چھِ أمِس شخصس سۭتۍ چھُنہٕ میون تعلقٕے۔ وۄنۍ یُس کٲنٛسہِ اتھ پٮ۪ٹھ تیار کرِ، مثلاً، سٲنۍ زِٹھۍ وٕچھِو تُہۍ اکثر، "بایا نکاح نہ کٔرۍ زِ نہٕ، لنجہِ پٮ۪ٹھُک چھُکھ بُلبُل۔" اکثر چھِنہ یِم کتھٕ۔ تٔمۍ آسان ژور محلہٕ کٔرمٕتۍ خراب، أمۍ چھِ دپان، "لنجہِ پٮ۪ٹھُک چھُکھ بُلبُل۔" حقیقت چھِ یہِ، اصل چھنہٕ أمِس پانہٕ دیندٲری آسان فکرِ تٔرمٕژ کِہیٖنۍ۔ یہِ چھِ حقیقت واللہ۔ نتہٕ چھُ حقیقتس منٛز اتھ نکاحس منٛز دُنیٲیی بے شمار فٲیدٕ، دیٖنی بے شمار فٲیدٕ، ییٚمہِ نِش أسۍ سٲری غفلتٕکۍ شکار چھِ۔ حقیقت چھِ یِہے واللہ۔ گۄڈٕ چھُ یہِ تصور کرُن، نکاح چھِ عبادت۔ اور امہِ پتہٕ ییٚلہِ أسۍ عبادت کران چھِ، یہِ عبادت چھِ أسۍ تِتھے کٔنۍ کران، یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلمن کوٚر بیان۔ عبادت پزِ اَسہِ رۄبہٕ سٕنٛز کرٕنۍ۔ مگر "فکیف تعبد"، یہِ عبادت کِتھ کٔنۍ کرکھ؟ اتٮ۪تھ چھُے ژےٚ نبی کریم صلی اللہ علیہ وسلمن کُن رجوع کرُن۔ تِمو کِتھ کٔنۍ دِژ یہِ عبادت انجام، تِتھے کٔنۍ چھِ مےٚ تہِ کرٕنۍ۔ گوٚو نکاح چھِ عبادت۔ یہِ نکاح چھُ اہم تریٖن ذٔریعہٕ ابقاء النسلُک۔ امہِ سۭتۍ چھِ أمۍ سٕنٛز نسل، سۄ چھےٚ باقٕے روزان۔ اور یۄس نسل یتھ اندر أمِس یُتُے چھُ مقصد آسان، اللہ تعالیٰ کرِ مےٚ ذُریت عطا، یۄس ذُریت پگاہ کائنات کِس رۄبہٕ سٕنٛز فرما بردار بنہِ، یۄس اللہ تعالیٰ سٕنٛز عبادت گزار بنہِ، اور أمِس روزِ کیٛاہ؟ اجرُک میٖٹر جٲری۔ شخص اکھ چھُ جنتس، أمِس چھِ جنتس اندر یِوان درجات بُلند کرنہٕ، یِوان درجات بُلند کرنہٕ۔ یہِ چھُ کران سوال، میانہِ رۄبہٕ، یہِ کِتھ کٔنۍ؟ أمِس چھُ وننہٕ یِوان، "بدعاء ولدک الصالح"، ہے، یہِ چھِ دُنیاہس اندر چھِ نیک بچہِ دعا کران۔ اللہ تعالیٰ چھُ تمہِ سۭتۍ یہِ چون منصب، چون مقام، چون مرتبہٕ، چٲنِس عزتس ہُرٮ۪ر کران۔ کیازِ دُنیاہس اندر چھُ ژےٚ نیک بچہِ کیٛاہ کران؟ سُہ چھُ ژےٚ دعا کران۔ گوٚو یہِ چھُ مقصد انسان سُنٛد۔ امہِ سۭتۍ چھُس اللہ تعالیٰ کیٛاہ کران؟ ابقاء النسل، یہِ کران عطا۔ اور اتھ سۭتۍ سۭتۍ چھُس کائناتُک رب عفت تہِ عطا کران امہِ نکاح سۭتۍ۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، یُس نکاح کہِ ذٔریعہٕ آسہِ یژھان اللہ تعالیٰ گوٚژھُم عزتس کرُن رٲچھ، عفتس تہٕ عصمتس کرُن رٲچھ، کائناتُک رب چھُ تٔمِس شخصس مدد کران۔ ربس چھُ مٹہِ تٔمِس انسان سُنٛد کیٛاہ کرُن؟ مدد کرُن۔ أسۍ چھِ بٔلۍ پریشٲنی اندر مبتلا۔ یا نکاح نہ کٔرۍ زِ نہٕ پریشان، اتھ ہا چھُے خرچ، اتھ ہا چھِ یِم چیٖز، اتھ ہا چھِ ہُم چیٖز۔ اصل چھِ أمِس بھروسس منٛز کمی، اصل چھِ أمِس توکلس اندر کمی۔ نبی کریم صلی اللہ علیہ وسلم صحابہ کرامن کران بیان، فرماوان چھِکھ، "لو توکلتم علی اللہ حق توکلہ"، اگر تُہۍ کائنات کِس ربس پٮ۪ٹھ تیُتھُے کٔرِو بھروسہٕ، "کما یتوکل الطیر"، یُتھ یہِ جانور چھُ اللہ تعالیٰ ہس پٮ۪ٹھ کران بھروسہٕ۔ "تغدو خماصا وتروح بطانا"، یہِ چھُ شامس ٲلِس اژان، پگاہ ییٚلہِ واپس نیران چھُ، بۄچھِ ہوٚت تہٕ فاقہٕ ہوٚت چھُ نیران، مگر دراصل چھُ أمِس بھروسہٕ ربس پٮ۪ٹھ۔ ییٚلہِ شامس واپس چھُ یِوان، یَڈ بٔرِتھ چھُ واپس یِوان۔ اگرے یُتُے تُہۍ توکل کٔرِو کائنات کِس ربس کُن، تابال چھِ أسۍ انسان، أسۍ حظ چھِ اشرف المخلوقات۔ ہُہ گوٚو جانور، چرند، پرند۔ یِمن بھروسہٕ کائنات کِس ربس پٮ۪ٹھ۔ یہِ انسان دپان، ہے، بہٕ ہا کرا نکاح، مگر پتہٕ کیٛاہ کرٕ؟ پتہٕ بڑٮ۪م خرچ۔ أمِس چھُنہٕ دراصل بھروسے اللہ تعالیٰ سٕنٛدِس عظمتس پٮ۪ٹھ، رۄب سٕنٛدِس طاقتس پٮ۪ٹھ، رۄب سٕنٛدِس قوتس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس نظامس پٮ۪ٹھ۔ سورہ نورس اندر اللہ تعالیٰ کران بیان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ"۔ تُہۍ کرنٲیِو تِہِنٛدۍ نکاح یِم تۄہہِ اندر بے نکاح چھِ، چاہے تِم تُہنٛدۍ غلام تہٕ لونڈی یا کونَے چھِ۔ "إِن يَكُونُوا فُقَرَاءَ"، اگر تِم فقیٖرٕے چھِ امہِ نکاح کرنہٕ برونٛٹھ، "يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ"، رب العزت کریو تِمن امی نکاح سۭتۍ پننہِ مالہٕ سۭتۍ مالا مال۔ اللہ تعالیٰ کرِ تِہنٛدِس مالس تہِ برکت عطا۔ گوٚو، یا چھِ ژےٚ نشٲنی، توے ووٚن قرآنن، "إِنَّ فِي ذَلِكَ لَآيَاتٍ"، یا چھےٚ سۄ عبادت یتھ عبادتس منٛز نشٲنی چھِ۔ مگر یہِ کٔمِس ترِ فکرِ؟ "إِنَّ فِي ذَلِكَ لَآيَاتٍ لِقَوْمٍ يَتَفَكَّرُونَ"۔ یتھ قومس اللہ تعالیٰ ہن غور و فکر کرنُک مادٕ آسہِ کوٚرمُت عطا، یا چھِ تِمنٕے یِم کتھٕ تران فکرِ۔ گوٚو، اکہِ طرفہٕ چھِ چٲنِس مالس، چٲنِس زیننس، چٲنِس کرنس اللہ تعالیٰ بنایہِ نکاح ذٔریعہٕ برکتن ہُنٛد ذٔریعہٕ۔ مگر بیٚیہِ طرفہٕ وَنہٕ تہٕ مےٚ بیٛاکھ کتھا، انسانس اگرے کوتاہ تہِ آسہِ، پتہٕ اگر نہٕ سکوٗن آسٮ۪س، پتہٕ اگر نہٕ اطمینان آسٮ۪س، یہِ دپان، کاش اگر نہٕ مےٚ کِہیٖنۍ تہِ آسہِ ہے، اطمینانٕے یوت آسہِ ہے۔ رب العزت کران میٲنِس برادرس بیان، "وَمِنْ آيَاتِهِ"، رب سٕنٛزو نشٲنیو أنٛدرٕ چھے اکھ نشٲنی یہِ تہِ، "أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا"، اللہ تعالیٰ ہن کٔرۍ تُہنٛدِوٕے نفسو خٲطرٕ تُہنٛزٕ گرٕ واجنہِ پٲدٕ۔ کیازِ کرن پٲدٕ؟ "لِتَسْكُنُوا إِلَيْهَا"، تاکہ اللہ تعالیٰ کرِ أمۍ سٕے گرٕ واجنہِ سۭتۍ چٲنۍ زندگی بنایہِ پُرسکوٗن زندگی، اطمینان بخش زندگی۔ گوٚو، اکہِ طرفہٕ کری اللہ تعالیٰ برکت تہِ عطا، بیٚکہِ طرفہٕ کری اللہ تعالیٰ اطمینان تہِ عطا، اور بیٚکہِ طرفہٕ کامیاب زندگی گزارنہٕ خٲطرٕ چھِ دُنیاہس اندر واریاہن چیٖزن ہٕنٛز ضروٗرت۔ اکھ اہم تریٖن چیٖز چھُ، سُہ گوٚو عزت۔ یہِ گژھِ مٔنٛزۍ سوال کرُن تٔمِس یُس ماحولس منٛز بے عزت چھُ گوٚمُت آسان۔ سُہ دپان، کاش اگر نہٕ کِہیٖنۍ تہِ آسہِ ہم، عزتٕچ اکھ دٲنۍ آسہِ ہم، بہٕ تہِ کرٕ ہا محلس منٛز کتھا۔ تٔمِس چھِ امہِ وقتہٕ عزتٕچ قدر تگان پرزناوٕنۍ۔ مدیٖنہٕ کٮ۪ن انصارن کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وعلیٰ آلہ وسلم۔ مدیٖنہٕ کٮ۪ن انصارن آو وننہٕ، "یا معشر الشباب، اے میانہِ امت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج"، ییٚمِس تۄہہِ اندر دۄن چیٖزن ہُنٛد چھُ طاقت، یُس فزیکلی چھُ فٹ، مہر دِنس سُم چھُس طاقت، فلیتزوج، تٔمِس پزِ نکاح کرُن۔ کیازِ؟ فإنه أغض للبصر، یہِ نکاح چھُ چشمن چہِ علاج۔ امہِ سۭتۍ چھِ انسان سٕنٛز چشمہٕ جُکان۔ مےٚ ؤنۍتو، انسان چھا ہٕٹہٕ مٕٹہٕ گۄناہ کران؟ نہ۔ گۄناہ کرنہٕ خٲطرٕ چھِ انسانس پٮ۪وان وسائل کرٕنۍ اختیار، ذٔریعہٕ کرٕنۍ اختیار۔ سون اوٚنٛد پوٚک، سون معاشرٕ، سٲنۍ سوسایٹی چھےٚ بٔرِتھ از اکہِ عظیٖم تہٕ بڑِ مرضہٕ سۭتۍ۔ سُہ مرض گوٚو فاحشاتن ہُنٛد مرض۔ سۄ گٔے یہِ بٔڑ بٮ۪مٲرۍ۔ سٲنۍ فاحشات چھِ دُنیہکِس عروجس پٮ۪ٹھ۔ اتھ چھِ ییٚتہِ لُکھ کران علاج، مگر رزلٹ مرض بڑھتا گیا جوں جوں دوا کی۔ یہِ مرض چھُ دۄہ کھۄتہٕ دۄہ بڑان۔ اتھ چھُ ہُرٮ۪ر گژھان۔ نہ، اتھ مرضس چھُ بٮ۪مٲرۍ، اتھ چھُ علاج کرُن۔ امہِ مرضُک علاج چھُ نکاح۔ کیازِ فاحشاتن ہٕنٛز شروٗعات انسان سٕنٛز أچھ، اتی پٮ۪ٹھ چھِنہ شروٗعات گژھان۔ ییٚلہِ غیر محرمس کُن وٕچھان چھُ، ییٚلہِ أمِس غیر محرمس کُن غلط نظرٕ چھےٚ وۄتھان، یہِ چھُ یِمن فاحشاتن منٛز مبتلا سپدان۔ بُتھِ چھُ یہِ خبر کوٚت واتان۔ أمۍ سٕنٛدِس مٲلِس، أمِس ووٚن شریعتن، "ژٕ کر بچہِ سُنٛد نکاح، فإنه أغض للبصر"۔ یا چھُ أمۍ سٕنٛدٮ۪ن چشمن علاج۔ یِمن فاحشاتن گژھِ نہٕ چٲنِس معاشرس منٛز ابتدٲے۔ تتھ کیٛاہ چھُکھ ژٕ ونان؟ ژٕ چھُکھ دپان، "ہے، وُنہِ چھُس نِکَے۔" حقیقت، بہٕ اوسُس اکہِ دۄہ مدینہ طیبہ پٮ۪ٹھ چھُٹی پٮ۪ٹھ آمُت۔ والد صٲبس اوس أکۍ بُزرگن ووٚنمُت، "ہے، مےٚ اوس مولوی صٲبس سمکھُن۔" ییٚلہِ أسۍ سمکھے، دوٚپُن، "مےٚ چھِ زٕ نِکہٕ۔" واللہ، حقیقت چھِ۔ مےٚ اگر آے یِتھ کٔنۍ أمۍ لفظ بیان کٔرۍ، مےٚ دوٚپ، "اکھ نِکہٕ چھُ میٲنۍ سٕے نِکس سُنٛد، بیٛاکھ ما آسہِ تَمہِ کھۄتہٕ تہِ لۄکٹُے۔" ییٚلہِ اندر ژاے، ریش سفید، مَس ژوٚلمُت نیٖرِتھ، دَپان، "یہِ چھُ مےٚ لۄکُٹ نِکہٕ۔" مےٚ دوٚپمَس، "بٔڑۍ سُنٛد ہیٚزِ نہٕ وۄنۍ ناو، اَسہِ ہٲوزِ نہٕ سُہ کینٛہہ۔" یعنی اَسہِ تَرِ سُہ وۄنۍ پانَے فِکرِ۔ حقیقت، أمۍ ووٚن نہٕ یہِ غلط کینٛہہ، أمۍ ووٚن یہِ پوٚز۔ کیٛازِ مٲلِس چھُ دِلچٮ۪ن رگن وار آسان پننِس أمِس اولادس سۭتۍ۔ اگرے کوتاہ تہِ یہِ بوٚڑ آسہِ، أمِس چھُ یِوان بوزنہٕ یہِ چھُ لۄکُٹ۔ حقیٖقت چھِ، أمۍ ووٚن غلط۔ مگر بیٚکہِ طرفہٕ پزِ أمِس مٲلِس کیٛاہ؟ أمِس پزِ مٔنٛزۍ سام تہِ ہیوٚن، سونٛچُن تہِ۔ میٲنِس أمِس بچہٕ سٕنٛدِ سۭتۍ ما معاشرس کُنہِ زکھ؟ چلو وۄنۍ معاشرس گوٚو ٲسٕے۔ اکھ چھُ میٲنِس بچہٕ سُنٛد نامۂ اعمال گۄنہو سۭتۍ کیٛاہ بٔرِتھ یِوان، بیٚیہِ چھُس نہٕ بہٕ تہِ بچان کینٛہہ، کیٛازِ بہٕ تہِ چھُس ذِمہٕ دار۔ لہذا أمِس پزِ یہِ قدم تُلُن شُروَسٕے منٛز۔ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ یہِ چھُ فاحشاتن ہُنٛد علاج۔ اَمہِ سۭتۍ گژھِ فاحشاتن کلا کما، سون معاشرٕ بنہِ صاف پاک۔ اور سۭتۍ کوٚرُکھ بیان، وَأَحْصَنُ لِلْفَرْجِ۔ اَمی نکاح سۭتۍ چھُ کائناتُک رب تُہنٛدِس عزتس تہِ کران حفاظت۔ وَمَنْ لَمْ يَسْتَطِعْ، ییٚمِس نہٕ وۄنۍ طاقت چھُ نکاح کرنُک، فَعَلَيْهِ بِالصَّوْمِ، تٔمِس پزن روزٕ تھاونہِ۔ ہے، روزٕ حض چھِ عظیٖم تریٖن عبادت۔ اکہِ طرفہٕ روزدر سٕنٛز روزدٔری، بیٚکہِ طرفہٕ نکاح کرن وٲلۍ سُنٛد نکاح۔ شخص اکھ آو مجلس منٛز، لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مُرْنِی بِأَمْرٍ آخُذُهُ مِنْکَ۔ تَلہٕ حض، مےٚ کٔرۍتو کُنہِ کامہِ ہُنٛد حُکمہ، کُنہِ عملہِ ہُنٛد حُکمہ، یۄس بہٕ کران آسہٕ۔ بیٚکِس رِوایتَس منٛز آمُت، يُدْخِلُنِي اللَّهُ الْجَنَّةَ، ییٚمہِ عملہِ سۭتۍ مےٚ اللہ تعالیٰ جنتس کرِ ہا دٲخل۔ شخصس آو وننہٕ، عَلَيْکَ بِالصَّوْمِ فَإِنَّهُ لَا عِدْلَ لَهُ۔ شخصا، روزٕ تھاو، یِژھ ہِش چھیی نہٕ عمل کانٛہہ۔ بیٚکِس رِوایتَس منٛز آمُت، عَلَيْکَ بِالصَّوْمِ فَإِنَّهُ لَا مِثْلَ لَهُ۔ شخصا، روزٕ تھاو، یِژھ ہِش مثل چھیی نہٕ کانٛہہ عبادت۔ اکہِ طرفہٕ چھِ یِژھ ہِش عظیٖم عبادت، بیٚکہِ طرفہٕ چھِ نکاح کرن وٲلۍ سُنٛد نکاح۔ اللہ تعالیٰ نے عقل کٔر عطا، اسے سونٛچُن پزِ، اتھ نکاحس کۭژاہ چھِ اہمیت۔ یہِ نکاح کوتاہ اوس ٹوٹھ نبی آخر الزمان صلی اللہ علیہ وسلمن۔ امِچ گژھِ اہمیت انسانس آسٕنۍ، اور خصوصاً ایمٲنی طور۔ ییٚلہِ اللہ تعالیٰ أکِس انسانس نکاح کہِ لباس سۭتۍ چھُ ملبوس کران، ایمٲنی طور کوتاہ چھُ مضبوٗط گژھان۔ اذا تزوج العبد فقد استکمل نصف الدین۔ ییٚلہِ اللہ تعالیٰ سُنٛد اکھ بندٕ چھُ نکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل سپدان۔ دوٚیمِس نصفس چھُس اللہ تعالیٰ ہس کھوژُن، أمۍ سُنٛد ایمان تہِ گوٚو مُکمل۔ گوٚو ایمٲنی طور تہِ مضبوٗطی، دُنیٲیی طور تہِ مضبوٗطی، اطمینان، سکوٗن۔ تُہۍ چھِو پننِس معاشرس منٛز آز وٕچھان، خۄدکُشین ہُنٛد رول چھُ بڑان دۄہ کھۄتہٕ دۄہ۔ تَلہٕ حض رِزلٹ وٕچھ، یہِ کیٛازِ؟ سروے گٔژھِن اتھ پٮ۪ٹھ، پتہٕ کٔرِن کتھ تِمن سۭتۍ، یِم کیٛازِ چھِ یہِ حرکت کران؟ اکوے جواب آسہِ، جواب آسہِ، أمۍ سٕنٛزِ زندگی ہُنٛد اطمینان چھُ ختم گوٚمُت۔ ییٚلہِ انسانس سکوٗن تہٕ اطمینان چھُ ختم گژھان، پتہٕ چھُ یِژھے یِژھے یِم حرکت کران یہِ انسان۔ بہرحال، ییٚمِس یہِ نکاحٕچ عظمت فکرِ ترِ، تٔمِس کرِ کائناتُک رب سکوٗن تہِ عطا، تٔمِس کرِ اللہ تعالیٰ مالس برکت تہِ عطا، تٔمِس کرِ اللہ تعالیٰ عزتس دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر عطا۔ یہِ بنہِ تمہِ کُلِکۍ پٲٹھۍ مضبوٗط، یتھ کُلِس نہٕ وقتُک طوٗفان چھُ ہٮ۪کان نۄقصان واتنٲیِتھ۔ اور امی نکاح سۭتۍ چھُ اکھ انسان ہیٚچھان ذمہٕ دٲری تہِ۔ أمِس چھُ ذمہٕ دٲرین ہُنٛد احساس تہِ سپدان۔ میون برادر، اوٚتتھ تام ٲس نہٕ کٕہٕنۍ ذمہٕ دٲری، مگر وۄنۍ چھِ ذمہٕ دٲری۔ میٲنِس برادرس آو وننہٕ، اذا اکلت فاکلہن، ییٚلہِ کھٮ۪کھ تیٚلہِ کھیانٲوزن، ییٚلہِ چٮ۪کھ تیٚلہِ چانٲوزن، ییٚلہِ پانس انکھ پۄشاک تیٚلہِ چھُے گرٕ واجنہِ تہِ انُن پۄشاک۔ یتھ جایہِ پانہٕ آسکھ روزان، تتھ جایہِ چھے تھاوٕنۍ پنٕنۍ گرٕ واجِنۍ۔ وۄنۍ یِم کٔرۍ حقوٗق بیان نبی کریم صلی اللہ علیہ وآلہ وسلم، ییٚمیُک ذمہٕ دار میون برادر بناونہٕ آو، خصوصاً گرٕ واجنہِ ہُنٛد نان، نفقہٕ، پلو، پۄشاک، امیُک چھُ مےٚ خیال تھاوُن کٔمِس؟ میٲنِس برادرس۔ یِتھ کٔنۍ أکِس عظیٖم تریٖن موقعس پٮ۪ٹھ، حجۃ الوداعُک چھُ موقعہٕ، صحابن چھِ فرماوان، واستوصوا بالنساء خیرا۔ صحابو، مےٚ نِش کٔرِو نصیحت تہٕ وصیت قبوٗل، یۄس مستوراتن ہٕنٛدِس خٲرس پٮ۪ٹھ چھےٚ مبنی، کہِ تُہۍ ٲسِو مستوراتن سۭتۍ خٲر کران۔ یِتھ کٔنۍ قرآنن تہِ ووٚن، وعاشروہن بالمعروف، گرٕ واجٮ۪ن سۭتۍ گژھِ زندگی گُزارٕنۍ بڑٕ معروف طریٖقس منٛز، رٕژ رٕژ خٲرٕ سان۔ ولا تضاروہن لتضیقوا علیہن، یہِ نہٕ تِم دباونہِ لٔگۍوُکھ، یہِ نہٕ تِم ستاونہِ لٔگۍوُکھ، تاکہِ تِم یِن تنگ۔ یہِ کوٚر منع کائناتُک ربن پننہِ مُقدس کِتابہِ منٛز۔ خصوصاً چھِ انسانس ساروی کھۄتہٕ ٹھیس تمہِ وِزِ واتان، ییٚمہِ وقتہٕ انسان سٕنٛدٮ۪ن جذباتن سۭتۍ گِنٛدنہٕ یی۔ یہِ چھَنہٕ لۄکٕٹ کتھ۔ یہِ چھُ اکھ مول اکھ بوے، اکھ موج پنٕنۍ بکوٹ کٔڑِتھ بیٚکِس حوالہٕ کران۔ بیٚیہِ چھُ اصوٗل دُنیاہُک، انسان کرِ کٲنٛسہِ عزت، أمِس یی عزت کرنہٕ۔ انسان کرِ کٲنٛسہِ رحم، أمِس سۭتۍ یی رحم کرنہٕ۔ ارحموا ترحموا، تُہۍ کٔرِو رحم، اللہ تعالیٰ کرِ تۄہہِ پٮ۪ٹھ رحم۔ ارحموا من فی الارض یرحمکم من فی السماء۔ تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، تۄہہِ کرِ کُس رحم؟ یُس آسمان وول چھُ۔ میٲنِس برادرس چھِ حقوٗق، خصوٗصاً آو میٲنِس برادرس وننہٕ، وۄنۍ کٔرۍ زِ ژٕ نرمی اختیار۔ ان اللہ رفیق یحب الرفق۔ اللہ تعالیٰ چھُ نرم، نرمی چھُ کران پسند۔ ما کان الرفق فی شیء الا زانہ۔ ییٚلہِ انسان نرمی چھُ اختیار کران، رۄب چھُ تٔمِس زیٖنت دِوان۔ وما نزع من شیء الا شانہ۔ ییٚلہِ انسان نرمی چھُ تراوان، أمِس منٛز چھُ عٲبٕے ییٚتہِ روزان۔ مگر کٔشیٖر چھِ ساروی کھۄتہٕ تعریٖف کران تمٲکۍ شودس، چھِنہٕ حظ؟ ہے، دِل چھُ أمِس صاف۔ مےٚ وَن تہٕ، اَسہِ کیٛاہ صاف دِلس کرُن تہِ حظ؟ ییٚمہِ غلط زبٲنہِ 50 ہٕنٛدۍ دِل پھٕٹرٲے، اَتھ صاف دِلس سۭتۍ کیٛاہ کٲم آسہِ؟ بیٚیہِ چھُ ژےٚ یہِ غلط وہم۔ نبی کریم صلی اللہ علیہ وسلم فرموو، لا یستقیم ایمان عبد حتی یستقیم قلبہ۔ تٔمِس انسان سُنٛد ایمان چھُنہٕ تیٖتِس کالس درست تہٕ پختہٕ، ییٖتِس کالس نہٕ دِل رُت آسٮ۪س، ییٖتِس کالس نہٕ دِل سیوٚد آسٮ۪س۔ ولا یستقیم قلبہ حتی یستقیم لسانہ۔ تیٖتِس کالس چھُنہٕ دِل تہِ أمۍ سُنٛد سیوٚد کینٛہہ، ییٖتِس کالس نہٕ أمۍ سٕنٛز زبان سیوٚد آسہِ۔ ان اللہ اذا احب بیتا، یتھ گرس سۭتۍ اللہ تعالیٰ محبت چھُ کران، ادخل فیہم الرفق، امہِ گرٕ کٮ۪ن روزن والٮ۪ن چھُ اللہ تعالیٰ کران نرمی عطا۔ من یحرم الرفق، یُس اللہ تعالیٰ نرمی نِش کوٚر محروم، یحرم الخیر کلہ، یہِ کوٚر اللہ تعالیٰ ہن ہر کُنہِ خٲر نِش محروم، ییٚمِس منٛز نہٕ یہِ نرمی آسہِ۔ میٲنِس برادرس چھِ یہِ کوٗشِش کرٕنۍ۔ میٲنۍ ہمشیر چھِ بشر، انسان، وۄتھنس منٛز، تُلنس منٛز، ترٛاونس منٛز، بیہنس منٛز ہیٚکہِ مٔنٛزۍ غلط تہِ گٔژھِتھ۔ کانٛہہ صفت یی نہٕ میٲنِس برادرس، میانہِ ہمشیر سٕنٛز پسند، مگر دیندٲری، ایماندٲری، ایمانُک تقاضہٕ، لا یفرق مومن مومنہ، چھُنہٕ مومن مرد مومن مستورات سۭتۍ ضد تہٕ بغض تھاوان۔ ان کرہ منہا خلقا، مومن سُنٛد کریکٹر چھُ آسان، اگر نَے پننہِ گھر واجنہِ ہُنٛد کانٛہہ صفت آسٮ۪س پسند یِوان، یہِ آسہِ اگنور کران، اتھ کُن آسہِ نہٕ دھیان دِوان۔ رضی منہا آخر، یہِ آسہِ دِوان تِمن صفاتن کُن نظر یِم گھر واجنہِ اندر رٕتۍ صفت آسنس۔ یہِ گژھِ وۄنۍ کریکٹر آسُن میٲنِس برادر سُنٛد۔ خصوٗصاً گژھِ میون برادر آسُن کاتم۔ کاتم گوٚو چھُپانے والا۔ کیٛاہ؟ السر۔ کیٛازِ یہِ چھُ وۄنۍ پننہِ گھر واجنہِ ہُنٛد سِر بوج۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، فرموو، بدترین انسان چھُ سُہ شخص یُس پننہِ گھر واجنہِ ہٕنٛدۍ سِر آسہِ باقین جاین بیان کران۔ وۄنۍ میٲنِس برادرس چھِ زبردست یِمن چیٖزن رٲچھ کرٕنۍ وۄنۍ، کیٛازِ یِم چھِ أمِس حقوٗق، خصوٗصاً انسان سٕنٛدۍ حقوٗق۔ اتھ پٮ۪ٹھ چھےٚ پگاہ پرٛژھِچ کائنات کِس رۄبس نِش۔ گویا اکہِ طرفہٕ چھِ ذمہٕ دٲری کٔمِس؟ میٲنِس برادرس۔ یِتھے کٔنۍ چھِ بیٚکہِ طرفہٕ ذمہٕ دار میٲنۍ ہمشیر۔ میانہِ ہمشیرس آو وننہٕ، لو کنت آمرا احدا ان یسجد لاحد لامرت المرأة ان تسجد لزوجها۔ اگرے میٲنِس شریعتس اندر آسہِ ہے رۄب سٕنٛدِ بغٲر کٲنٛسہِ سجدٕ کرُن جٲیز، تیٚلہِ اوسُے ژےٚ حُکم، ژےٚ اوسُے پننِس خاندارس کیٛاہ کرُن؟ سجدٕ کرُن۔ مگر جٲیز چھُے نہٕ۔ اگر چھِ أزکیو لوٗکو وۄنۍ قبرن لٲگۍ سجدٕ کرٕنۍ، ہُتھ لٲگۍ سجدٕ کرٕنۍ، یتھ لٲگۍ سجدٕ کرٕنۍ، تیٚلہِ گوٚو بہٕ تُہنٛد سے تجھ کو ہے امیدیں اور خدا سے نا امیدی۔ مجھ کو تو بتا صحیح اور کافری کیا ہے۔ اگرے یہِ کلہٕ جُکاوُن آسہِ ہے کائنات کِس رۄبس بغٲر کٲنٛسہِ، تیٚلہِ اوس میانہِ ہمشیرس سجدٕ کرُن پننِس خاندارس، مگر یہِ چھُنہٕ جٲیز۔ مومن گوٚو سُے ییٚمۍ سُنٛد ڈٮ۪کہٕ بس أکِس ذاتس برونٛٹھ کنہِ جُکہِ، سُہ گوٚو کائناتُک رۄب۔ بیٚیہِ چھُنہٕ کٲنٛسہِ برونٛٹھ کنہِ جُکاوُن یہِ کلہٕ پنُن۔ کٔرتن میٲنۍ ہمشیر وۄنۍ کوتاہ تہِ دعویٰ، بہٕ ٲسٕس نماز پانٛژھ پران، تلاوت کران، اللہ تعالیٰ سٕنٛدۍ حقوٗق ادا کران۔ أمِس ووٚن شریعتن، لا تؤدي حق ربها حتى تؤدي حق زوجها۔ وۄنۍ ہٮ۪ککھ نہٕ رۄبہٕ سٕنٛدۍ حق ژٕ ادا کٔرِتھ تیٖتِس کالس، ییٖتِس کالس نہٕ خاندار سٕنٛدۍ حق آسکھ ادا کران۔ یہِ چھُے ژےٚ لازمِ ملزوٗم۔ چٲنۍ نماز کھسہِ نہٕ کنہٕ ہیوٚرُے۔ کٔمِس مستوراتہِ ہُنٛد کوٚرُکھ بیان؟ فرمووُکھ، من عصت زوجها، یۄس پننِس خاندار سٕنٛز بنے نافرمان، رۄب کرٮ۪س نہٕ نماز تہِ ما قبوٗل کینٛہہ۔ میانہِ ہمشیرس آو وننہٕ، اگرے ژےٚ وۄنۍ خاندار سٕنٛدِس گرس منٛز نفلی روزٕ آسنے تھاوٕنۍ، ژٔنٛدٕروار، برٛٮ۪سوار، ایامِ بیٖزن اندر، عرفٕکۍ دۄہ، عاشوٗرکہِ دۄہ، یِم روزٕ مُسلمان تھاوان چھِ، مگر ژٕ کٔرۍ زِ کٲم، لا تصومن احداکن، یہِ نہٕ تۄہہِ اندر یِم روزٕ تھایہِ کانٛہہ۔ روزٕ حض چھِ عظیٖم تریٖن عبادت اللہ تعالیٰ سٕنٛز۔ یہِ نہٕ خاندارس بغٲر یِم روزٕ تھاوکھ۔ گۄڈٕ ہیٚزِ خاندارس تِمن روزن ہٕنٛدِ خٲطرٕ اجازت۔ اللہ تعالیٰ نے انسانس عقل کٔر عطا۔ یہِ دیٖنی معاملاتن منٛز رجوع چھُ کرُن خاندارس کُن، وۄنۍ چھنہٕ دُنیٲیی معاملاتن ہٕنٛز کتھٕے۔ تٔمِس مستوراتہِ متعلق کوٚرُکھ بیان۔ فرمووُکھ، ییٚمِس مستوراتہِ منٛز ژور صفت آسن۔ اکھ صفت کوٚرُکھ بیان، المرأة اذا صلت خمسها، یۄس مستورات پانٛژھ وقت آسہِ نماز پران۔ مگر سٲنۍ خاندر چھِو تِتھۍ، مےٚ چھُنہٕ باسان 10 دۄہو پٮ۪ٹھ یی نہٕ اَتہِ نمازا وٮ۪مازا پرنہٕ۔ یتھ حال چھِنہ أسۍ وٕچھان۔ مگر الحمدللہ، یہِ چھُ دیٖندار گرٕ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ مگر باقٕے یُس أسۍ پننہِ سوسایٹی ہُنٛد حال وٕچھان چھِ، المرأة اذا صلت خمسها، یۄس مستورات پانٛژھ وقت آسہِ نماز پران، وصامت شهرها، بیٚیہِ آسہِ رمضان چہِ روزٕ تہِ تھاوان، واحصنت فرجها، بیٚیہِ تہِ گژھِ پننِس عزتس کرٕنۍ حفاظت، واطاعت بعلها، بیٚیہِ آسہِ پننِس خاندار سٕنٛز فرما بردار، ییٚمہِ دروازٕ خۄش گژھٮ۪س تمہِ دروازٕ اژِ جنتس انشاءاللہ۔ أکسٕے شخصس آیو وننہٕ، جنتٕکۍ ٲٹھوے دروازٕ چھِس انتظارس۔ کُس چھُ شخص؟ ابو بکر صدیق رضی اللہ عنہ۔ جنتٕکۍ ٲٹھوے دروازٕ۔ دوٚیِم آو سانہِ ہمشیرس انشاءاللہ وننہٕ، أمۍ سٕنٛدِ خٲطرٕ تہِ آسن ٲٹھوے دروازٕ انتظارس، مگر ییٚلہِ یِم صفت آسن۔ نتہٕ کوٚرُکھ بیان مستوراتن خٲطرٕ، فرمووُکھ، انی اریتکن اکثر من اہل النار، اکثر مستورات وٕچھ مےٚ جہنمی۔ کیازِ حض؟ ان تکثرن اللعن، تُہنٛزن زبٲنٮ۪ن پٮ۪ٹھ چھِ اکثر لعنتٕکۍ الفاظ آسان۔ یہِ چھُنہٕ لۄکُٹ لفظ کینٛہہ۔ ییٚمِس مومنس، ییٚمِس مسلمان سٕنٛدِ خٲطرٕ چھےٚ یہِ استعمال کوٚرُتھ یہِ لفظ، لعنتُک لفظ۔ فرمووُکھ، لعن المؤمن کقتلہ، زن ژھُنتن یہِ مومن پنُن بوے قتل کٔرِتھ۔ یہِ لفظ وننس چھِ قتلس برابر۔ یُتھ گژھِ نہٕ مسلمان آسُن۔ اور سۭتۍ آو مستوراتن وننہٕ، وتکفرن العشیر، بیٚیہِ چھِو تُہۍ پننٮ۪ن خاندارن ہٕنٛز آسان ناشُکرا۔ گوٚو خاندار سٕنٛزِ ناشُکری پٮ۪ٹھ تہِ واتہِ یہِ مستورات کوٚت؟ جہنمس۔ مگر مےٚ چھِ اُمید انشاءاللہ، میون برادر تہِ چھُ دیٖندار، سٲنۍ ہمشیر تہِ چھِ دیٖندار، یِم گُزارن یہِ زندگی کِتھ کٔنۍ؟ اکھ أکۍ سُنٛد رفیٖق تہٕ شفیٖق بٔنِتھ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ یِتھ کٔنۍ امانت دار میٲنِس برادرس چھُ بنُن، تِتھے کٔنۍ چھُ بنُن امانت دار میانہِ ہمشیرس تہِ۔ وکاتمۃ السر، سۄ تہِ گژھِ پننِس خاندار سٕنٛز سِر آسٕنۍ کیٛاہ؟ چھُپاوَن واجِنۍ۔ لاسعاد للخیر۔ دیٖندار مستورات چھِ آسان تِمے، تِمن چھِ ہمیشہِ آسان خٲرٕچ کوٗشِش۔ میٲنِس خاندارس کِتھ کٔنۍ کرِ اللہ تعالیٰ سعادت مندی عطا؟ فرمووُکھ، فالصالحات قانتات۔ یِم صالح مستورات چھِ آسان، یِمے چھِ آسان پننٮ۪ن خاندارن ہٕنٛزٕ فرما بردار۔ حافظات للغیب۔ بیٚیہِ ییٚلہِ نہٕ أمِس خاندار گرِ چھُ آسان، تیٚلہِ چھِ یہِ پننِس عزتس تہِ، خاندار سٕنٛدٮ۪ن چیٖزن تہِ حفاظت کرن واجیٚنۍ آسان۔ عرش وٲلِس رۄبس منٛگو، رۄبا، سون أزیُک نکاح بناو کامیاب نکاح۔ یتھ نکاحس اندر کر برکت عطا، پانہٕ ؤنۍ کرُکھ ماے تہٕ محبت عطا۔ رۄبا، یہِ رشتہٕ بناوُن مضبوٗط رشتہٕ، رۄبا، یہِ رشتہٕ بناوُن کامیاب رشتہٕ۔ رۄبا، میون یہِ برادر تہِ کرُن آباد، میٲنۍ یہِ ہمشیر تہِ کرُن آباد۔ رۄبا، یتھ گرس سۭتۍ وُنیُک تام سٲنۍ یہِ ہمشیر تعلق ٲس تھاوان، رۄبا، یہِ گرٕ تہِ کرُن آباد۔ رۄبا، یتھ گرس گژھُن چھُ، سُہ گرٕ تہِ کرُن آباد۔ رب العزت، اسہِ اندر کُس نہٕ سُہ اکھا ییٚمِس نہٕ غم، ییٚمِس نہٕ پریشٲنی؟ رۄبا، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ مشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو ولُن پننِس رحمتس، رۄبا، مغفور و مرحوم کرُن، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا، یُس بے اولاد، اولاد صالح کر عطا، اولاد نرینہ کر عطا۔ رۄبا، اولاد صالح کر عطا، اولاد نرینہ کر عطا۔ رب العزت، یُس اولادو سۭتۍ چھُکھ نووزمُت، تٔمۍ سٕنٛدۍ اولاد بناوُکھ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ چشمن ہُنٛد گاش۔ رۄبا، تِمن اولادن کر حفاظت عطا، سانٮ۪ن اولادن کر ہدایت عطا۔ رب العزت، ییٚمِس مول موج دۄیو أنٛدرٕ اکھ ییٚمہِ دُنیا درٛامُت، رۄبا، ولُن پننِس رحمتس، رۄبا، ولُن پننِس رحمتس۔ رۄبا، مغفور و مرحوم کرُکھ۔ رۄبا، ییٚمِس بٮ۪مار، شفایہِ کٲمل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ بیٚیہِ اکہِ پھِرِ کرو دعا، رۄبا، سون یہِ أزیُک نکاح بناو کامیاب نکاح، یتھ نکاحس اندر کر برکت عطا، پانہٕ ؤنۍ کرُکھ ماے تہٕ محبت عطا۔ رب العزت، پانہٕ ؤنۍ کرُکھ ماے تہٕ محبت عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ عبدالعزیز ڈار صٲب، بنفس نفیس ٲسِو تُہۍ بوزان، ییٚمِس ہمشیر سٕنٛدِ طرفہٕ تُہۍ ولی چھِو متعین، چھِ تۄہہِ پننی بچی۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ أمِس میانہِ ہمشیرس چھُ ناو آصفہ، آصفہ عزیز۔ یۄس تۄہہِ پننی بچی چھو، یِہُنٛد عقدِ شرعیہ تہٕ نکاح چھُ سپدان سٲنِس برادرس سۭتۍ، ییٚمِس زن ناو چھُ عامر مجید صوفی صٲب، ییٚمِس زن والد صٲبس چھُ ناو عبدالمجید صوفی صٲب، یِم زن روزان چھِ پٲرِم پورہ۔ یتھ عوض یِمو مہر کوٚر ادا، تمہِ مہرُک چھُ کُل قۭمتھ 764,468 رۄپیہِ بشکلِ زیورات۔ یہِ گوٚو ادا۔ کیٛاہ تُہۍ چھِوا دۄن شٲہدن ہٕنٛدِس شہادتس منٛز آصفہ عزیز سُنٛد نفس عامر مجید صوفی صٲبنِس نفسس بخشان؟ چھِوا بخشان؟ چھِوا بخشان؟ الحمدللہ رب العالمین۔ عامر صٲب، تُہۍ تہِ ٲسِو بنفسِ نفیس بوزان، ییٚمِس سانہِ ہمشیرس سۭتۍ تۄہہِ عقدِ شرعیہ چھُ سپدان، أمِس سانہِ ہمشیرس چھُ ناو آصفہ عزیز، یۄس زن بچی گٔے عبدالعزیز ڈار صٲبٕنۍ، یِم زن روزان چھِ ییٚتی مکرپورہ کاوڈارہ۔ یتھ عوض تۄہہِ مہر کوٚروٕ ادا، بشکلِ زیورات چھُ تمیُک قۭمتھ 764,468 رۄپیہِ۔ کیٛاہ اتھ عوض چھِوا تُہۍ آصفہ عزیز سُنٛد نفس پننِس نفسس منٛز قبوٗل کران؟ چھِوا قبوٗل کران؟ چھِوا قبوٗل کران؟ الحمدللہ رب العالمین۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مرضا إلا شفيته، ولا مشكلا إلا يسرته، ولا مبتلى إلا عافيته، ولا ميتا إلا غفرته، ولا حيا إلا رحمته، ولا مظلوما إلا نصرته، ولا ضالا إلا هديته، ولا ضالا إلا هديته، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا إلا قضيتهم. اللهم ارحم حالنا وارحم عيالنا، واشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.